اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ بہٕ حظ فیاض احمد، ڈپٹی سرپنچ لایسر رفیع آباد۔ بہٕ ہسا چھُس کران تمام پُلیٖسَس اپیٖل، یُس مےٚ وٕنکیٚس ڈی ایس پی صٲب چھُ، یُس امیٖن بٹ صٲب چھُ، ڈی ایس پی صٲب رفیع آباد، یَتھ رفیع آبادَس منٛز کانسٹچُونسی یوت چھُ اَسہِ، یُس ایس ڈی پی رفیع آباد چھُ، ڈی ایس پی امیٖن صٲب، یہِ ہسا چھُ واریاہ اَصٕل۔ کیٛاہ یہِ ہسا چھُ واریاہ اَصٕل کران۔ أمۍ ہسا رٔٹۍ اورٕ ڈرٛگسَس وٲلۍ تہِ رٔٹۍ أمۍ، أمۍ ہسا کوٚر واریاہ اَصٕل۔ یہِ ہسا چھُ یَتھ علاقَس تھاوان زبردست۔ کیٛاہ یہِ ہسا ریسپیکٹ کران یَتھ علاقَس زبردست۔ یہِ ہسا چھُ واریاہ اَصٕل۔ کیٛاہ چھُ واریاہ اَصٕل۔ أمۍ ہسا رٔٹۍ یورٕ ڈرٛگسَس تہِ رٔٹۍ أمۍ۔ یہِ ہسا چھُ واریاہ اَصٕل کران، یِمَن لُکَن سۭتۍ تہِ پَکان اَصٕل پٲٹھۍ۔ یَتھ علاقَس سۭتۍ ترٛاوان چھَپھ۔ یہِ ہسا چھُ کالہٕ تہِ سوزان ٹیٖم، صُبحَس تہِ ٹیٖم۔ یہِ ہسا راتھ کِژھ تہِ سوزان ٹیٖم، دۄہلہِ تہِ سوزان ٹیٖم، صُبحٲے شامَس ہسا سوزان ٹیٖم۔ أمۍ ہسا سوز یور، رفیع آباد ہسا سوز أمۍ ٹیٖم اَکھ چھاپَس۔ اَسہِ ہسا رٔٹۍ أمۍ ڈرٛگٕس۔ پانہٕ تہِ ہسا اوس یہِ سۭتۍ۔ أمۍ ہسا رٔٹۍ ڈرٛگٕس تَتہِ۔ أمۍ ہسا کٔرۍ تِم ڈرٛگسَس وٲلۍ تہِ اَریسٹ۔ یہِ ہسا چھُ واریاہ اَصٕل کران۔ کیٛاہ یِم ڈرٛگٕس وٲلۍ یِم رٔٹۍ، بہٕ ہسا کران أمِس اپیٖل، I جی کشمیٖرَس تہِ، ڈی جی کشمیٖرَس تہِ، یِم ڈی جی چھِ، یِم I جی چھِ، یِم ایس ایس پی چھِ، یِم ایس پی صٲب چھِ، یِم ڈی I جی چھِ، یِم ہسا کران تمام اپیٖل، تُہۍ ہسا چھِو واریاہ اَصٕل، تہٕ یہِ پُلیٖسُک کٲم ہسا واریاہ اَصٕل، یِم ہسا چھِ غلط یوٗز کران کینٛہہ، یِم ہسا چھِ واریاہ اَصٕل پَکان۔ کیٛاہ یِم ہسا واریاہ اَصٕل پَکان؟ یِم ڈرٛگسَس چھِو پَکان یَپٲرۍ، مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ کٔرِو کٲم، یِم تہِ گاڑِ آسَن پَکان یَپٲرۍ، چاہے بایکہٕ آسیو، چاہے گٲڑۍ آسیو، چاہے کانٛہہ تہِ آسیو، مگر پَکان ٲسِو، مگر یِمَن ٲسِو کران، مہربٲنی کٔرِتھ سوٗزِو ٹیٖم اور چھَپَس، یِم رٔٹِو سا ڈرٛگسَس وٲلۍ۔ ہُم تُہۍ مہ کٔرِو، یہِ چھِ بیٚیہِ کانٛہہ، خٲلی ڈرٛگسَس وٲلۍ، مہربٲنی کٔرِتھ رٔٹِو یِم ڈرٛگٕس وٲلی۔ یِم تُہۍ ڈرٛگٕس وٲلۍ رٔٹِو، یِم کٔرِو سا اَریسٹ۔ اَکھ گوٚو اَریسٹ، بیٚیہِ دِیِو سا یِمَن پرچہٕ، بیٚیہِ دِیِو سا یِمَن کے لیے، یِمَن دِیِو سا، یِمَن کٔرِو سا کورٹ کیس تہِ، یِم تھٲیِو سا أمۍ ہمیشہِ کے لیے بنٛد۔ مگر یَلہٕ سا ترٛٲیزیوکھ یِم کینٛہہ، یہِ ہسا گژھِ یوٗتھ خراب۔ یُس یہِ اَسہِ سون یوٗتھ چھُ، یُس یِم لۄکٕٹۍ لۄکٕٹۍ لٔڑکہٕ چھِ آسان، یوٗتھ، یہِ ہسا چھُ گژھان واریاہ خراب۔ اگر یِم یور یِن، یِم ہسا چھِ أکِس لٔڑکَس أکِس سۭتۍ چھِ یِم چیٖز دِوان۔ بس سُہ ہسا چھُ دَپان، ہے، اَسہِ دِتُکھ کانٛہہ چیٖز، کیٛاہ، اَسہِ دِتُکھ کانٛہہ چیٖز، مگر یِم ہسا چھِ کارڈ ہاوان، مگر سُہ کارڈ ہسا چھُ فرٛاڈ آسان۔ یِم ہسا چھِ دَپان، أسۍ چھِ ہسپتال پٮ۪ٹھ، مگر یِم ہسا چھِ ہسپتال پٮ۪ٹھ آسان کینٛہہ، یِم ہسا ڈرٛگٕس وٲلۍ آسان۔ کیٛاہ چھِ آسان ڈرٛگٕس وٲلۍ؟ یِم ہسا یِمَن بِچارٮ۪ن دِوان، یِمَن لٔڑکَن سۭتۍ، یِم ہسا یوٗتھَس سٲنِس دِوان، کٲنٛسہِ لٔڑکہٕ، کانٛہہ لٔڑکہٕ سَمکھان، تٔمِس ہسا چھِ دِوان، رَٹھ، یہِ گٔے دَوا، یہِ ہسا چھِ یِتھ پٲٹھۍ کھیوٚن، یہِ ہسا چھِ یِتھ پٲٹھۍ کَرُن، مگر یہِ ہسا چھِ وۄنۍ آسان کُس؟ ڈرٛگٕس۔ مگر یہِ ہسا گژھِ نہٕ غلط گژھُن کینٛہہ۔ کیٛاہ یہِ چھُس کران پُلیٖسَس تہِ اپیٖل، ایس ڈی پی رفیع آبادَس تہِ، یہِ چھُس بہٕ تمام ڈی I جِیَن، I جِیَن کران تمام پُلیٖسَس اپیٖل، یہِ کٔرِو سا مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ کٔرِو سا کٲم، تُہۍ کٔرِو سا یِتھ پٲٹھۍ امیٖن صٲب سون درٛاو یَپٲرۍ ڈی ایس پی رفیع آباد، یہِ ہسا درٛاو چَکَس، یہِ ہسا درٛاو چَکَس، أمۍ ہسا رٔٹۍ لٔڑکہٕ زٕ، لٔڑکہٕ زٕ رٔٹۍ کِنہٕ ترٛےٚ رٔٹۍ، أمۍ ہسا کٔرۍ تِم اَریسٹ۔ کیٛاہ کٔرۍ اَریسٹ؟ تِم ہسا کٔرۍ بنٛد۔ کیٛاہ تِم ہسا کٔرۍ رٔٹِن، تِم ہسا کٔرِن بنٛد۔ تِم ہسا ٲسۍ ڈرٛگسَس۔ کیٛاہ تِم ہسا ٲسۍ ڈرٛگسَس؟ تہٕ سُہ ہسا گژھِ واریاہ مُشکِلات۔ کیٛاہ تِمَن کٔرِو سا کٲم، تِمَن دِیِو سا پرچہٕ۔ کیٛاہ اَکھ دِیِو پرچہٕ، بیٚیہِ کٔرِو کٲم، اگر تِم پَران چھِو، تِم کٔرِو سا سکوٗل نِش تہِ بے دخل۔ کیٛاہ تِمَن تہِ مہ دِیِو پَرنہٕ کینٛہہ، تِم کٔرِو سا اَریسٹ، تِمَن تھٲیِو سا اَکھ کورٹ کیس، بیٚیہِ کٔرِو سا کٲم، بیٚیہِ کٔرِو سا تِم بنٛد، تِم ہسا گژھِ دۄہ راتھ آسٕنۍ بنٛد۔ تِم ہسا گژھن یَلہٕ گژھٕنۍ کینٛہہ، تِم ہسا گژھن اوٗرۍ روزٕنۍ بنٛد۔ کیٛاہ یِم ہسا گژھن اوٗرۍ روزٕنۍ بنٛد، یِم ہسا گژھن یَلہٕ گژھٕنۍ کینٛہہ۔ بیٚیہِ ہسا چھِ کران یِمَن کٲم، بیٚیہِ چھِ کران یِمَن تمامَن یِم پُلیٖس ڈِپارٹمٮ۪نٛٹ چھِ، یُس اَسہِ رِسک ایلانَس چھُ، یُس اَسہِ پُلیٖس رِسک ایلانَس چھُ، اگر تُہۍ یِمَن سی آر پی والٮ۪ن چھِو تُہۍ 100 رۄپیہِ دِوان یا 15,000 رۄپیہِ دِوان تُہۍ، مگر پُلیٖسَس کیٛازِ دِوان 70 رۄپیہِ؟ یِمَن کیٛازِ رِسک ایلانَس 70 رۄپیہِ؟ یِم ہسا چھِ زیادٕ پَہَن کران یوٗز۔ ہُہ کہِ راتھ درٛاے پُلیٖسٕکۍ نفر درٛاے، یِمَے یِہِنٛدِ پُلیٖسٕکۍ لٔڑکہٕ درٛاے سا راتھ، أکیٛاہ یِمَے ڈی ایس پی صٲب، یِمَے لٔڑکہٕ سا درٛاے راتھ نٮ۪بَر کُن۔ رٲژ سٕنٛز 10 بجے، رٲژ سٕنٛز 11 بجے، رٲژ سٕنٛز 12 بجے، رٲژ 1 بجے سا درٛاے یِمَے، یِمَے سا درٛاے، یِمَے ہسا، یہِ ہسا ایس ڈی پی او رفیع آباد، یہِ ہسا درٛاو نٮ۪بَر، یہِ ہسا درٛاو، أمۍ ہسا رٔٹ گاڑِ، أمۍ ہسا کٔرۍ یِم اَریسٹ، یِم ڈرٛگٕس، أمۍ ہسا رٔٹ گٲڑۍ اَکھ۔ کیٛاہ؟ أمۍ ہسا رٔٹ ماروتی اَکھ، مگر تَتھ منٛز سۄ ہسا نٔو ماروتی، نٔو آلٹو ٲس، مگر تٔمۍ ہسا رٔٹۍ تِم لٔڑکہٕ، تَتھ منٛز ٲسۍ تِم ڈرٛگٕس کران۔ تٔمۍ سا ووٚن، "یہِ چھُ اَسہِ دوا"، دوا سا اوس نہٕ کینٛہہ، تٔمۍ سا کٔر چَک، اَتہِ سا درٛاے ڈرٛگٕس۔ کیٛاہ درٛاے؟ ڈرٛگٕس۔ أمۍ ہسا رٔٹۍ تِم، کٕم؟ تٔمۍ ہسا رٔٹۍ رفیع آباد ایس ڈی پی او رفیع آباد امیٖن صٲبَن، امیٖن بٹ صٲبَن۔ أمۍ ہسا رٔٹۍ یِم، أمۍ ہسا کٔرۍ تِم اَریسٹ۔ یہِ ہسا چھُ وٕنکیٚن واریاہ اَصٕل کران یَتھ قوم خٲطرٕ۔ یُس یہِ قوم چھُ اَسہِ پَنُن، یہِ ہسا یوٗتھ خٲطرٕ واریاہ اَصٕل کران۔ یِم تہِ پُلیٖس چھِ اَسہِ یوٗتھ خٲطرٕ، یِم ہسا چھِ واریاہ اَصٕل کران۔ یِم ہسا چھِ غلط یوٗز کران کینٛہہ۔ یِم ہسا چھِ کران یہِ اَصٕل یِہوٚے، تۄہہِ ما گٔے راے؟ یہِ چھُ کران تمام یوٗتھَس کران اپیٖل، تۄہہِ ما گٔے راے؟ یہِ چھُ غلط، غلط چھِنہٕ کران کینٛہہ۔ یہِ ہسا چھُ سانہِ خٲطرٕ، سٲنِس یوٗتھَس خٲطرٕ واریاہ اَصٕل، بہتریٖن۔ پُلیٖس حظ چھِ واریاہ بہتریٖن۔ کیٛاہ پُلیٖس حظ، یہِ ہسا چھِ کران اَمہِ خٲطرٕ بہتریٖن، کیٛازِ چھِ یِم؟ یِم ہسا چھِ اَمہِ موٗجوٗب، یِم ہسا چھِ اَسہِ ڈرٛگس سۭتۍ رُکاوان، ڈرٛگسَس خلاف، یِم ہسا چھِ ڈرٛگسَس خلاف۔ مگر ڈرٛگس نہ گژھِ نہٕ ییٚتہِ گژھُن کینٛہہ۔ بہٕ چھُس کران پُلیٖس تہِ اپیٖل، مہربٲنی کٔرِتھ، مےٚ گژھِ ڈرٛگس نہ گژھِ نہٕ یور گژھُن کینٛہہ۔ یَتھ گامَس منٛز ڈرٛگس ژوٚو، یِم کٔرۍ سا کٲم، یِم کٔرۍ سا مےٚ سۭتۍ، یا کٔرِو مےٚ سۭتۍ رٲبطہٕ، تۄہہِ ہسا چھُ میون نمبر آسہِ تمامَن ایریاہَن آسہِ میون نمبر۔ کیٛاہ؟ فون نمبر آسہِ میون تمامَن ایریاہَن۔ تہٕ تُہۍ ہسا کٔرِو مےٚ سۭتۍ رٲبطہٕ، سُہ ہسا گٔے میٛٲنۍ کٲم۔ بہٕ ہسا سوزو ٹیٖم، پُلیٖسٕچ ٹیٖم۔ مگر بہٕ ہسا سوزو پُلیٖس ٹیٖم، چاہے راتھ کِژھ ٲسِن، چاہے لٔڑکہٕ دۄہلہِ ٲسِن۔ مگر تُہۍ ہسا کٔرِو مےٚ سۭتۍ، تِہنٛدٮ۪ن مٲلٮ۪ن ماجٮ۪ن، لٔڑکَن ہٕنٛدٮ۪ن مٲلٮ۪ن ماجٮ۪ن کران اپیٖل، تہٕ تِہنٛدٮ۪ن پیرنٹس کران اپیٖل، تُہۍ کٔرِو سا مےٚ سۭتۍ رٲبطہٕ۔ کیٛاہ کٔرِو سا مےٚ سۭتۍ رٲبطہٕ؟ اگر تُہۍ مےٚ سۭتۍ کٔرِو رٲبطہٕ، سُہ ہسا روزِ واریاہ بہتر۔ کیٛازِ بہٕ ہسا سوزٕ ٹیٖم تور، بہٕ ہسا کرٕ چیک، بہٕ ہسا وٕچھ یِم لٔڑکہٕ کٕم چھِ، یِم کَتہِ پٮ۪ٹھ چھِ، یِم کیٛازِ یِم ڈرٛگس پَکناوان اور۔ مگر بیٚیہِ ہسا کرو وۄنۍ کٲم، بیٚیہِ چھِ کران یِم لٔڑکَس پَرنٲیِو سا، یِم مہٕ بیٚہنٲیِو کینٛہہ، یِم پَرنٲیِکھ سا۔ مگر بیٚیہِ ہسا گژھِ نہٕ زیادٕ دیُن یِمَن رِشتہٕ دارَن سُنٛد گژھنہٕ کینٛہہ، کَم دِیِو سا یِمَن رِشتہٕ دارَن سُنٛد گژھنہٕ۔ کیٛازِ یِم اگر تُہۍ زیادٕ سوٗزِو، یِم ہسا بیٚہوان رٮ۪تَس پٮ۪ٹھ، یِم ہسا سوٗزِو رٮ۪تَس پٮ۪ٹھ چھِ سوزان اور۔ کیٛاہ چھِ سوزان رٮ۪تَس پٮ۪ٹھ؟ ہے، سُہ ہسا گٔے واریاہ مُشکِلات۔ اگر پَرناوُن چھُ، گوٚو واریاہ بہتر۔ اگر نہٕ کینٛہہ، تیٚلہِ کٔرِو کٲم، تیٚلہِ تھٲیِو گَرِ۔ بیٚیہِ کٔرِو کٲم، بیٚیہِ نہ گژھِ یِمَن موبایل آسُن کینٛہہ۔ اگر یِمَن موبایل اوس، اگر تۄہہِ دیُتوٕ شوقہٕ خٲطرٕ موبایل، مگر یِمَن کٔرِو سا موبایلہٕ پٮ۪ٹھ چیک، یِم کیٛاہ چھِ چلاوان چھِ، یِم کیٛازِ موبایل زیادٕ کران یوٗز۔ مگر یہِ ہسا گژھِ نہٕ زیادٕ یوٗز گژھُن کینٛہہ، یِمَن کٔرِو سا چیک، بیٚیہِ وٕچھِو سا یِمَن۔